السلام عليكم. آز رانو اس تۄہہِ نِش اکھ واریاہ اصل ڈِش پیش کرو أسۍ یتھ ناو چھُ کٲشُر مرژٕوانٛگُن. ضروٗر آپ ہماری چینل کے ساتھ جُڑے رہے. پہلا ویڈیو ہے امپروٗمیٚنٛٹ کرنے کے نئے نئے ویڈیو میں چلے آپ بنے رہے ویڈیو دیکھتے رہے. گۄڈٕ چھِ سارنٕے کھۄتہٕ برونٛٹھ اسہِ انُن, تُہۍ ؤنِو تھوڑا بہت. السلام علیکم, بس ٹھیٖک چھا؟ ؤنۍ ترٛاو بہٕ وۄنۍ. آز بَناوو أسۍ چِکَن رَس, کٲشِر پٲٹھۍ یَنہٕ یَتھ وَنان چھُ کۄکَر رَس. آز کَرو أسۍ ٹیُٹھُے پَہَن أسۍ یہِ. اَتھ ترٛوو مےٚ یہِ زیٖر پھوٚل, بیٚیہِ ترٛوومَس لیٚدرِ پیوٗنٛت. گۄڈٕ ترٛوومَس مَرژٕوانٛگُن, پَتہٕ ترٛوومَس لیٚدرِ پیوٗنٛت, لیٚدٕر ترٛوومَس کَم پَہَن, بیٚیہِ ترٛوومَس نُن چَمچہِ, بیٚیہِ ترٛٲیمَس رۄہنہٕ پھٔلۍ سۭتۍ. پَتہٕ ترٛووُس اَسہِ یہِ رۄہَن تہِ حظ. وۄنۍ ترٛووُس رۄہَن. اَمہِ پَتہٕ کیٛاہ پرٛوسیٖجَرا روزِ؟ اَمہِ پَتہٕ روزِ اَسہِ چِکَن تٔلِتھ. اَتھ چھُ خیال اَسہِ تھاوُن سارنٕے کھۄتہٕ گۄڈٕ کَتٮ۪تھ, مطلب ییٚتٮ۪تھ گوٚژھ نہٕ دَزُن اَتھ مَرژٕوانٛگَن, تِکیٛازِ اَتھ چھِ وۄتھان کرٛیٚٹھ تہِ. ہاں چھِنا وۄتھان کرٛیٚٹھ. اَسہِ بَناوو آز گۄڈنیُک وِلاگ, أسۍ کَرو یہِ سِمپٕل پٲٹھۍ کٲشِر پٲٹھۍ أسۍ سِٹاٹ تۄہہِ نِش. تُہۍ وٕچھِو, سَپوٹ کٔرِو, سَبسکرایب کٔرِو, وٕچھو کیُتھ بَنہِ. حظ ییٚمِس تہِ شوق چھُ سُہ ہیٚکہِ آرام سان ویٖڈیو بَنٲیِتھ. اَکھ نارمَل کیمرا سۭتۍ ہیٚکِو تُہۍ ویٖڈیو اَپلوڈ کٔرِتھ. اَتھ چھُنہٕ ضروٗری گۄڈَے لیپٹاپ ایپ اَنٕنۍ تُہۍ ہیٚچھُن کیٚنٛہہ, کانٛہہ ڈِگری ضوٚرَتھ. تُہۍ ہیٚکِو یہِ گَرٕ بِہِتھ یوٗز کٔرِتھ. ٹھیٖک, وۄنۍ تھاوو اَسہِ أتھۍ منٛز تہٕ وۄنۍ تھاوو اَسہِ گرٛیکہٕ یُن تہٕ گوٚو تَیار. یہِ ہوا 2 مِنٹ کا چِکَن, جیسے ہم مطلب بتایا کہِ پاپ کارن 2 مِنٹ میں تیار ہوتا ہے. یہِ گوٚو گَریُک چِکَن 2 مِنٹَن منٛز تیار. چلو مِلتے اگلی وَلہِ ویٖڈیو میں, تب تک کے لیے سلام.